بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ پریشرَس منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یَتھ آبہٕ لیٖٹر اَکھ ایڈ۔ بسم اللہ۔ وۄنۍ کَروس لیٚدرِ چمچہٕ فُل اَکھ ایڈ۔ نُن چمچہٕ زٕ۔ بٲدیان پوڈَر اَکھ چمچہٕ۔ مرژٕوانٛگن زٕ چمچہٕ۔ یَپٲرۍ اوس اَسہِ ہاکھ تھوٚومُت ژٲرِتھ، چھٔلِتھ، اَصٕل پٲٹھۍ صاف کٔرِتھ۔ وۄنۍ کَرو أسۍ یہِ أتھۍ منٛز ایڈ۔ بسم اللہ۔ وۄنۍ تھاوو أسۍ اَتھ لِڈ بنٛد، دِموس زٕ وِسلہٕ۔ زٕ وِسلہٕ بعد کَرو أسۍ لِڈ اوپُن۔ ہاکھ چھُ گوٚمُت اَصٕل پٲٹھۍ سافٹ۔ یَپٲرۍ ترٛاوو أسۍ لیٚدرِ آبَس منٛز کۄکُر۔ دِمو أسۍ اَتھ اَصٕل پٲٹھۍ ژھَٹھ۔ کۄکرَس لٲج ژھَٹھ، وۄنۍ تُلوون أسۍ یہِ۔ یَپٲرۍ لوٚگ اَسہِ تیٖل۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ کۄکُر اَتھ منٛز ایڈ۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ فرٛاے۔ کۄکُر گوٚو اَصٕل پٲٹھۍ فرٛاے، وۄنۍ تُلوون أسۍ یہِ۔ باقٕے تہِ کَرو أسۍ سیم یِتھَے پٲٹھۍ فرٛاے۔ اَتھ تُلو أسۍ وۄنۍ أڑ تیٖل ہن تھوٚد، أڑ تھاوو أسۍ یِتھَے پٲٹھۍ۔ گَنٛڈٕ چھِ اَسہِ یَپٲرۍ تھٲومٕتۍ نِکرٲوِتھ، صاف کٔرِتھ اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ أتھۍ تیٖلَس منٛز یِم ایڈ۔ بسم اللہ۔ سٲلِم کۄکُر مۄکلو اَسہِ فرٛاے کٔرِتھ۔ گَنٛڈٕ چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ اَتھ کَرو أسۍ نُن چمچہٕ زٕ ایڈ۔ لیٚدٕر چمچہٕ اَکھ، مرژٕوانٛگن زٕ چمچہٕ، کَرو أسۍ یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ کَروس مِکسٕڈ مصالہٕ اَکھ چمچہٕ ایڈ۔ سبٕز ٲلہٕ، بٕڈ ٲلہٕ تہِ کَروس ایڈ۔ کَرو یِم تہِ اَصٕل پٲٹھۍ مِکٕس۔ گَنٛڈٕ گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرو أسۍ یِمَن آبہٕ لیٖٹر اَکھ ایڈ۔ یُس اَسہِ فرٛاے کٔرِتھ اوس کۄکُر تھوٚومُت، سُہ کَرہوس وۄنۍ ایڈ۔ بسم اللہ۔ بسم اللہ۔ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھانٛڈ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ ماشاء اللہ، گَنٛڈٕ چھِ گٔمٕتۍ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔